یُس تھرمامیٹر ییٚتٮ۪ن ہارٹس نِش أسۍ تھاوہاو، أسۍ وٕچھو اما ییٚمۍ نفرن یہِ کلمہٕ پوٚر، أمۍ پوٚرا یہِ دِلہٕ کِنہٕ أمۍ پوٚر زبٲنۍ۔ بہرحال، یۄس یہِ زٮ۪و چھِ، زیٚوِ ہٕنٛدسٕے اتھ قولس پٮ۪ٹھ چھُ سپدان اعتبار۔ ییٚمہِ ساتہٕ کٲنٛسہِ کلمہٕ پوٚر، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، گوٲہی دِژ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ، تمام لوٗکن منٛز گٔے شہرت، دپان فلٲنۍ نفرن اوٚن ایمان، تٔمۍ ہسا پوٚر زیٚوِ کلمہٕ۔ یِتھَے کٔنٮ۪تھ ییٚمہِ ساتہٕ اَسہِ مُسلمانن پانہٕ ؤنۍ نکاح چھُ آسان، یُس أکِس خاتوٗن تہٕ أکِس مردس درمیان نکاح چھُ سپدان، یہِ تہِ چھُ سپدان زیٚوِ سۭتی۔ شاباش، کَمہِ سۭتۍ سپدان؟ کیٛاہ کیٛاہ؟ ایجاب چھُ گژھان لڑکی ہٕنٛدِ طرفہٕ، قبوٗل چھُ کران لڑکہٕ یا لڑکہٕ سُنٛد وکیٖل، اور دۄن گواہن ہٕنٛز گواہی ہٕنٛزِ موجوٗدگی منٛز کانٛہہ مہر چھُ متعین تہٕ مقرر یِوان کرنہٕ، اتے چھُ سپدان نکاح۔ اگر مولوی صٲب آو کُنہِ ساتہٕ، تٔمۍ کٔرۍ نکاحٕکۍ فضٲیِل تہٕ مسٲیِل بیان، زیوٗٹھ واز پوٚرُن، مگر تٔمِس گوٚو لاسٹس بِچارس ایجاب و قبوٗل مٔشتٕے کرُن، سُہ چھُنہٕ نکاح کِہیٖنۍ۔ اگر مولوی صٲب آو کُنہِ ساتہٕ کُنہِ مجلس اندر، 2 منٹن تہِ پوٚر نہٕ تٔمۍ واز کِہیٖنۍ، بس جلدی کرن کتھٕ زٕ ترٛےٚ، ایجاب و قبوٗل نیوٗن کٔرِتھ، گواہ ٲسۍ موٗجوٗد، کانٛہہ مہر آو متعین مقرر کرنہٕ، اکھ غٲر لڑکی گٔے أکِس غٲر لڑکس پٮ۪ٹھ حلال، مگر کمہِ سۭتۍ؟ امہِ ایجاب و قبوٗل کہِ ذٔریعہٕ سۭتۍ۔ گوٚو ایجاب و قبوٗل تہِ چھُ سپدان کمہِ سۭتۍ؟ زیٚوِ سۭتی۔ ییٚمہِ ساتہٕ بٹس چھُ آسان بٹنہِ سۭتۍ نکاح کرُن، تِم کِتھ کٔنۍ کران؟ نفر پانٛژھ ٲٹھ گٔے جمع، اورٕ آو بٹہٕ لڑکہٕ، یورٕ آیہِ بٹہٕ لڑکی، ہُمۍ ترٛٲو ہُمِس مالا نٲلۍ، ییٚمۍ ترٛٲوٕس مالا نٲلۍ، اتہِ کوٚرُکھ ژرِ پھوٚپ، چٲرٕس کوٚرُکھ، شادی، شادی، شادی ہو گئی، ہو کیا، یِمے بنے بٲژ زٕ۔ مگر لگاو یتھ دیٖنِ اسلامس، یہِ دیٖنِ اسلام کوٗتاہ رُت، میوٗٹھ تہٕ مزٕدار چھُ۔ توٚتامَتھ آو وننہٕ، یوٚت کال نہٕ لڑکی ہُنٛد ولی، لڑکی ہُنٛد وکیٖل، أمۍ سُنٛد مول یا أمۍ سُنٛد کانٛہہ سُہ نفر، ییٚمِس محبت تہٕ شفقت آسہِ بھرپوٗر أمِس بچی ہٕنٛز، تیوٗت کال ہیٚکہِ نہٕ أمِس لڑکی، یہِ ہیٚکہِ نہٕ پانہٕ بذاتِ خود اَمہِ اعتبار یہِ نکاح کٔرِتھ کِہیٖنۍ۔ ہاں، عاقلہ چھِ، بالغہ چھِ، اتھ منٛز شک چھُنہٕ کِہیٖنۍ۔ البتہ بے حیٲیی، بے پردگی، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یتھ دورس اندر تہِ، یِم چیٖز مدِ نظر تھٲیِتھ یُس دیٖنِ اسلام چھُ، دیٖنِ اسلامن چھُ سب سے پہلے تِمن چیٖزن ہُنٛد سدِ باب کوٚرمُت، یِمو چیٖزو سۭتۍ زن یہِ بے حیٲیی معاشرس اندر پھٔہلان چھِ۔ توے فرموو أکِس موقعس پٮ۪ٹھ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ارشاد مبارک، النظر سهم من سهام الشیطان، یۄس یہِ نظر چھِ، نظر چھِ شیطان سٕنٛدیو زہر آلوٗد تیٖرو منٛز اکھ تیٖر، اس لیے نظرن کٔرِو حفاظت۔ توے فرموو رحمت عالم صلی اللہ علیہ وسلم تہِ یہِ ارشاد مبارک، النکاح نصف الایمان، نکاح چھُ نصف ایمان۔ وجہ فرمووُکھ أکِس موقعس پٮ۪ٹھ، النکاح اغض للبصر و احصن للفرج۔ نکاح سۭتۍ چھِ مرد مومن سٕنٛدِس عزتس تہٕ عصمتس روزان رٲچھ۔ امہِ نکاح کہِ ذٔریعہٕ چھُ أکِس مُسلمان مومن سٕنٛزن یِمن أچھن پٮ۪ٹھ اکھ حیہُک پردٕ پٮ۪وان، اور امہِ اعتبار فرمووُکھ توے کہِ نکاح چھُ نصف ایمان۔ ییٚمہِ ساتہٕ ٹوٹھ نبی صلی اللہ علیہ وسلم کٲنٛسہِ ہُنٛد نکاح ٲسۍ کران، تِم ٲسۍ تتھ نکاحس اندر خطبہ نکاح دِوان۔ سُہ خطبہ نکاح اوس دِوان رحمت عالم صلی اللہ علیہ وسلم عربی زبٲنۍ اندر۔ چونکہ رحمت عالم صلی اللہ علیہ وسلم ہٕنٛز زبانِ مبارک ٲس عرب، یِم بوزن وٲلۍ فرد ٲسۍ، یِم یہِ خطبہٕ ٲسۍ بوزان، تِمن تہِ ٲس شاباش زبان کۄس؟ عربی زبان۔ پتہٕ اوس تِمن فکرِ تران کہِ نبی علیہ الصلوۃ والسلامن ہٕنٛدِ فرماونُک منشا تہٕ مدعا کیٛاہ اوس آسان۔ نبی علیہ الصلوۃ والسلام ٲسۍ اکثر و بیشتر سورۃ النساء چہِ آیہِ مبارک پران خطبہ نکاحس اندر، یتھ منٛز رب فرماوان، یا ایھا الناس اتقوا، اے لوگو، کھوژِو، ربکم، پننِس تٔمِس پروردگارس، خلقکم من نفس واحدہ، ییٚمۍ پروردگارن تُہۍ أکِس نفس واحدہ، یعنی حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس نِش بنٲوٕ، وخلق منها زوجها، أمِس نِش بنوو اللہ تعالیٰ ہن أمۍ سُنٛد جوڑٕ۔ سُہ جوڑٕ کُس چھُ؟ سۄ چھِ حضرت حوا۔ وبث منهما رجالا كثيرا ونساء، اور یِمن دۄن ہٕنٛدِ ذٔریعہٕ پھٲلٲو اللہ تعالیٰ ہن کُل کائنات۔ یِم وۄنۍ مفسرین چھِ، وۄنۍ چھِ پننہِ آیہِ مفسرین یِمو تفسیر چھُ کوٚرمُت، تِم چھِ فرمان، اما کیٛاہ وجہ اوس کہِ رحمت عالم صلی اللہ علیہ وسلم ٲسۍ یہِ آیہِ مبارک پران خطبہ نکاحس اندر؟ فرماوان زٕ وجہ۔ شاباش، کٔژ وجہ؟ زٕ وجہ۔ نمبر 1، أمِس مسلمان لڑکہٕ یا مسلمان لڑکی یِمن یہِ نکاح چھُ، یِمن گوٚژھ آسُن سب سے اول نکاحس اندر نیت درست۔ نمبر 1۔ نمبر 2، یِمن گوٚژھ آسُن نکاحُک مقصد پتہ۔ اگر نکاحٕچ نیت تہِ ٲس پتہ اور نکاحُک مقصد تہِ چھُ معلوم، وۄنۍ چھُ نکاح کرنہٕ تہٕ کرنُے، یہِ نکاح بنہِ وۄنۍ عبادت۔ اگر نکاحٕچ نیتٕے چھنہٕ پتہ، نکاحُک مقصدٕے چھُنہٕ پتہ، اور تمہِ بعد چھُ اکھ نفر نکاح کران، نکاح سپدِ منعقد، اتھ منٛز شک چھُنہٕ کِہیٖنۍ، البتہ عبادت ہیٚکہِ نہٕ بٔنِتھ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اما نکاحس اندر نیت کیٛاہ گژھِ آسٕنۍ؟ اگر أسۍ کٲنٛسہِ دپو، "ژےٚ کیٛازِ کوٚرُتھ نیت؟" اتھ چھُ غلبہٕ جواب، یہِ دپہِ، "مےٚ کیٛاہ ژوٗر کٔرا؟ دُنیاہن کوٚر خانٛدر نکاح، مےٚ تہِ کوٚر نکاح۔" کٲنٛسہِ دپو، "ژےٚ کیٛازِ کوٚرُتھ نکاح؟" سُہ دپہِ، وۄنۍ دوٚپ ساروٕے، وۄنۍ گوٚکھ ژٕ بوٚڑ بوٚڑ، اوٚتامَتھ اوسُکھ لۄکُٹ، وۄنۍ ہیوٚو کروے ژےٚ نکاح، مےٚ نیوٗکھ کٔرِتھ نکاح۔ کٲنٛسہِ دپو، "ژےٚ کیٛازِ کوٚرُتھ نکاح؟" سُہ دپہِ، گرِ ٲس وۄنۍ مے وٲرۍ۔ سورُے اوسُکھ مۄکلومُت، وۄنۍ اوس مے وٲرۍ، دوٚپُکھ، "وۄنۍ کروے ژےٚ نکاح، مےٚ کوٚرُکھ نکاح۔" آ، یہِ چھُ جواب، البتہ جواب گوٚژھ آسُن یہِ کہِ مےٚ ہا کوٚر نکاح، مگر مےٚ چھِ یہِ نیت کہِ ییٚمہِ نکاحہٕ کہِ ذٔریعہٕ گوٚژھُس بہٕ گۄناہ نِش بچُن۔ شاباش، نکاحہٕ کہِ ذٔریعہٕ گوٚژھُس بہٕ گۄناہ نِش بچُن، یہِ گژھِ آسٕنۍ نیت نکاحس اندر۔ اور مقصد کیٛاہ گژھِ آسُن؟ فرمووُکھ، مقصد گژھِ آسُن توالد و تناسل، کہِ بہٕ یُس یہِ نکاح چھُس کران، امہِ نکاحہٕ کہِ ذٔریعہٕ گوٚژھ مےٚ اللہ تعالیٰ اولاد کرُن عطا، تاکہِ امت محمدیہ صلی اللہ علیہ وسلمس اندر گژھِ میانہِ ییٚمہِ نکاحہٕ کہِ سۭتۍ امت محمدیہ صلی اللہ علیہ وسلمس اندر گژھِ اضافہٕ۔ توے آو فرماونہٕ أکِس موقعس پٮ۪ٹھ، "تزوجوا الولود الولود"، کہِ تُہۍ کٔرِو تِمن زنٮ۪ن ہُنٛد انتخاب یِم زنہِ زیادٕ بچہِ دِین۔ عرض آو کرنہٕ، نہ حض، نکاح چھُ سپدنَے وُنہِ، اَسہِ کِتھ کٔنۍ ترِ فِکرِ کہِ آیا یہِ زٔنۍ دِیا کم بچہِ کِنہٕ زیادٕ بچہِ؟ فرمووُکھ، تِہنٛدِس کُنبس قبیلس پٮ۪ٹھ کٔرِو قیاس، اگر تِہنٛز زنہِ آسن زیادٕ بچہِ دِوان، تیٚلہِ چھُ مُمکِن یہِ تہِ دی زیادٕ بچہِ۔ بہرحال، یِتھَے کٔنۍ اوس ٹوٹھ نبی صلی اللہ علیہ وسلم خطبہ نکاحس اندر یہِ آیت تہِ کران تلاوت، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والے، خدایس کھوٗژِو، وقولوا قولا سدیدا، کتھ کٔرِو سۄ کٔرِو بالکل واضح۔ یہِ زیٚیہِ ؤنِو تہِ گژھِ آسُن دِلس منٛز، یہِ دِلس منٛز آسہِ تی گژھِ آسُن پتہٕ زیٚیہِ پٮ۪ٹھ تہِ، نتہٕ آسہِ دِلس منٛز کِہیٖنۍ، زیٚیہِ پٮ۪ٹھ آسہِ کِہیٖنۍ، اتھ چھِ ونان دوستو منافقت۔ بہرحال، قولوا قولا سدیدُک تفسیر کوٚر مفسرینو، فرمووُکھ، اللہ تعالیٰ کٔرِن رحم، اگر لڑکس منٛز آسہِ کُنہِ قٕسمُک کانٛہہ نقص یا کمی کوتاہی تہِ ؤنِو، لڑکی منٛز آسہِ کانٛہہ کمی کوتاہی تہِ ؤنِو، اگر زٕ کُنبہٕ زٕ قبیٖل یہِ نقص بوزنہٕ باوجوٗد رشتہٕ تھاوِ سٹینڈ، اگر پگاہ یہِ چُغل خور چُغل خوری کرنہٕ خٲطرٕ، ؤنِو سا، سُہ گژھِ ناکام کِنہٕ کامیاب؟ سُہ گژھِ نا ناکام۔ کیٛازِ گژھِ ناکام؟ اتھ اندر آسہِ آمُت وننہٕ دپنہٕ۔ وننس دپنس پیوٚو قرآن چہِ زبٲنۍ ناو قولوا قولا سدیدا۔ یِتھے کٔنۍ اوس یہِ آیت یِوان کرنہٕ تلاوت، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والے، خدایس کھوٗژِو، حق تقاتہ، یِتھ کٔنۍ رۄبس کھوژنُک حق چھُ، ولا تموتن الا وانتم مسلمون، ییٚمہِ ساتہٕ تُہۍ مٔرِو، تُہۍ گٔژھِو آسٕنۍ با ایمان مسلمان۔ تُہۍ چھِوا ییٚتھی سٲری؟ اما خطبہٕ چھُ خطبہ نکاح، ترٛےٚ آیہِ مبارک چھِ، یِمن ہٕنٛز شروٗعاتٕے چھِ گژھان خدایس کھوٗژِو، خدایس کھوٗژِو، خدایس کھوٗژِو۔ وجہ؟ فرموو دراصل، یُس یہِ نکاحُک رشتہٕ چھُ، یہِ چھُ واریاہ عٲل رشتہٕ۔ اَمہِ نکاحٕکہِ رشتہٕ سۭتۍ چھُ أکِس مردٕ سٕنٛدٮ۪ن اخلاقن ہُنٛد پتہ چلان کہِ کُس مرد کۭتِس آبس منٛز چھُ، کُس کوٗتاہ با اخلاق چھُ۔ یہِ کَمہِ سۭتۍ چھُ تران اَسہِ فِکرِ؟ یہِ چھُ تران اَسہِ فِکرِ نکاح سۭتۍ۔ نتہٕ یُس مٔہنیوٗ چھُ، مٔہنیوٗس گٔے سڑکہِ پٮ۪ٹھ لڑٲے، اگر تتہِ اصل پٲٹھۍ لڑٲے کرِ، تتہِ دینس 50 فُٹن کھکھٕر۔ شاباش، کٔژن فُٹن؟ 50 نَے تہٕ 10 فُٹن دینس ضروٗری۔ مگر تتہِ کٔر نہٕ لڑٲے۔ نکوارٮ۪ن اوسُس کھوٚتمُت، زہر اوسُس کھوٚتمُت، ییٚلہِ گرٕ آو، گرِ رٔٹٕن پنٕنۍ خاندارنۍ، دبٲوٕن یِہے۔ آفسس منٛز چھُ کٲم کران، افسرن اوٚنُس سٹیج۔ اگر افسرس یورٕ ونہِ کینٛہہ، سُہ نِیَس ٹٔرمِنیٹٕے کٔرِتھ، سُہ کتہِ مانہِ سیوٚدُے یہِ؟ دُکاندار چھُ دُکانس پٮ۪ٹھ کٲم کران، اگر یہِ لاگہِ گراکن سۭتۍ لڑٲے کرٕنۍ، أمِس ژلن سٲری گراکھ۔ گروٗس چھُ گُڑٲے کران باغس منٛز، سِتیز چھُس ووٚتھمُت، چایہِ کپ ووتُس نہٕ ٹایمس، بتہٕ ووتُس تھوڑا ژیٖری پہم۔ ہُہ آفسس منٛز کٲم کرن وول مُلٲزِم پیش میون بوے، یپٲرۍ کِنٮ۪تھ یہِ کاشتکار بوے، یپٲرۍ کِنٮ۪تھ یہِ آفسس اندر کٲم کرن وول بوے، ییٚمہِ ساتہٕ یِم پنُن گرٕ واتن، ہُمِس آفس بایس چھُ افسرن تُلمُت سٹیج، مگر سُہ چھُ زہر چھانٹان وۄنۍ پننہِ زنانہِ پٮ۪ٹھ۔ گروٗس تہِ چھانٹان کس پٮ۪ٹھ، دُکاندار تہِ چھانٹان کس پٮ۪ٹھ؟ پننہِ گرٕ واجنہِ پٮ۪ٹھ۔ یہِ گوٚو نہٕ مٔہنیوٗ، یہِ گوٚو نامرد۔ یہِ چھُنہٕ با اخلاق کینٛہہ، یہِ چھُ بد اخلاق، یہِ چھُ رذیل انسان۔ توے آو یُس خطبہ نکاح چھُ یِمن آیات مبارکن اندر شروعس اندرے، خدایس کھوٗژِو، خدایس کھوٗژِو، خدایس کھوٗژِو۔ ییٚلہِ ٹوٹھ نبی صلی اللہ علیہ وسلم ٲسۍ خطبہ نکاح دِوان، پتہٕ ٲسۍ تِم کُنہِ ساتہٕ حقوٗقن ہٕنٛز کران نشاندہی۔ تِم ٲسۍ فرماوان کہِ وُنیُک تانۍ اوس لڑکہٕ تہِ آزاد، لڑکی تہِ آزاد۔ ییٚمہِ ساتہٕ یِمن نکاح سپدیو، یِمن پٮ۪ٹھ چھِ کینٛہہ ذمہ دٲری۔ فرمووُکھ، سب سے اول ذمہ دٲری سُہ چھُ أمِس مہر دیُن۔ یہِ مہر کوٗتاہ دی، کیٛاہ دی؟ فرمووُکھ، حیثیت، طاقت، مقدور یوٗتاہ آسہِ۔ اگر کٲنٛسہِ حیثیت طاقت آسہِ، زیادٕ دیٖتن، اگر کم آسہِ، دیٖتن۔ البتہ اگر طاقت آسہِ، حیثیت آسہِ زیادٕ دِنٕچ، کورِ مول آو بِچور انڈر پریشر، یہِ دَپہِ، "ہتہٕ حظ، نہ حظ، کینٛہہ نہ حظ پرواے، یہِ ژےٚ خۄش چھُے تہِ، کینٛہہ نہ حظ، نہ حظ، یہِ واتہِ بیٚیہِ سورُے توٗرۍ۔" سُہ چھُ وَنان پننہِ آیہِ بدل، سُہ چھُنہ آسان بِچور۔ ییٚتہِ چھِ أسۍ زیادٕ کٔشیٖرِ منٛز زیادٕ پہمتھ دَپان، کورِ مول چھُ کیٛاہ؟ زٔمیٖن، گوٚبرٕ مول چھُ آسمان، مگر ایسا نہیں ہے۔ کورِ مٲلۍ سُنٛد کلہٕ چھُ بُلند کوٚرمُت پانہٕ سید الکونین صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس نفر، یُس کورِ مول أکِس کورِ کرِ پرورش اور اصل پٲٹھۍ دِیَس حسن تعلیٖم، حسن ادب ہیٚچھنایس، پرورش کرٮ۪س، سُہ آسہِ پگاہ مےٚ سۭتۍ جنتس سۭتۍ۔ یُس پتہٕ دۄنٕے کرِ، أکِس موقعس پٮ۪ٹھ فرمووُکھ یِتھ کٔنٮ۪تھ، کہاتین، یِتھ کٔنۍ ہایکھ پنٕنۍ یِم أنٛگجہِ مُبارکہٕ زٕ۔ فرمووُکھ، پگاہ آسہٕ بہٕ أکِس کُرسی پٮ۪ٹھ بِہِتھ اور کورِ مول آسہِ مےٚ لَرِ، ییٚمۍ زَن کورٮ۪ن ہٕنٛز پرورش آسہِ کٔرمٕژ۔ یہِ سٲنِس معاشرس اندر زبان زد، کورِ مول چھُ بِچور زٔمیٖن، گوٚبرٕ مول چھُ کیٛاہ؟ آسمان۔ ایسا نہیں۔ بہرحال، یہِ کورِ مول چھُ انڈر پریشر یِوان، تَس کینٛہہ نہ حظ پرواے، اَدٕ نہ حظ یی سورُے واتہِ، یہِ ژےٚ خۄش چھُے، سانہِ طرفہٕ نہ حظ کِہیٖنۍ۔ یہِ گوٚو اَمہِ ساتہٕ لڑکی پٮ۪ٹھ ظُلُم۔ اگر وۄنۍ حیثیت تہٕ طاقت آسہِ کم پہم، مگر کورِ مول پیوٚو بڑٕ زبردست پُٹھے پہم، سُہ چھُ دپان، ہے، مہنگٲیی ہُنٛد چھُ دور، بہٕ کیٛاہ مانہٕ 10,000 یا 20,000 مہر، بہٕ ہسا 30 لچھ لیکھِو أمِس مہر۔ مگر أمِس چھَنہٕ بِچٲرِس تیٖژاہ حیثیت، اَمہِ ساتہٕ گوٚو تیٚلہِ گوٚبرٕ مٲلِس پٮ۪ٹھ ظُلُم۔ بہرحال، یِژھ ناچٲقی گژھِ نہٕ اَتھ نِکاحَس اندر سپدٕنۍ کینٛہہ۔ اور یِتھَے کٔنٮ۪تھ فرموو، سب سے اول حق کیٛاہ؟ مہر۔ نمبر 2 گوٚو نان نفقہ، یہِ پانس کھیٚیہِ تہِ دی خاندارنہِ۔ نمبر 3 گوٚو سُکنا، رہٲیش، ییٚتہِ پانہٕ روزِ تَتہِ تھٲیہِ خاندارنہِ۔ نمبر 4 گوٚو کسوہ، پلو پوشاک، یہِ پانس لاگہِ تہِ لاگہِ خاندارنہِ۔ نمبر 5 گٔے ازدواجی تعلقات، یعنی تِم خفیہ تعلقات نباوٕنۍ، یتھ بُنیادس پٮ۪ٹھ اکھ مرد چھُ أکِس زنہِ سۭتۍ نکاح کران۔ یِم چھِ تِم پانٛژھ حق یِم آٹومیٹک لٲزم چھِ سپدان کٔمِس پٮ۪ٹھ؟ مردس پٮ۪ٹھ۔ وُنیُک تانۍ ٲسۍ زٔنۍ تہِ آزاد، ییٚمہِ ساتہٕ أمِس زنہِ سپدیو نکاح، أمِس تہِ آسن کینٛہہ حق۔ فرمووُکھ، آ، چھِ سَے تمام حقو منٛز بوٚڑ حق پننِس خاندار سٕنٛز اطاعت تہٕ فرما بردٲری۔ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن روایت، فرمان نبی علیہ الصلوۃ والسلام فرموو ارشاد مبارک، اگر زٔنۍ زیادٕ کامہِ کرِ نہٕ کینٛہہ، زنان کرِ صرف ژور کامہِ۔ نمبر 1، اذا صلت خمسها، ییٚمہِ ساتہٕ یہِ پانٛژھ ٹایم نماز کرِ قٲیِم تہٕ دٲیِم، وصامت شہرها، ماہِ شام آو تہٕ روٗزِ روزدار تہِ، واحصنت فرجها، پننِس عزتس تہٕ عصمتس کٔرٕن رٲچھ۔ کٔژ کامہِ گٔے؟ واطاعت بعلها، پننِس خاندار سٕنٛز کٔرٕن اطاعت تہٕ فرما بردٲری۔ کٔژ گٔے؟ فرمووُکھ، یۄس زنانہٕ یِم ژور کامہِ کرِ، فلتدخل الجنة من أي أبواب شاءت، زبانِ نبوتن کوٚر أمِس زنہِ ایوارڈ عطا کہِ جنتہٕ کہِ ییٚمہِ دروازٕ کِنۍ ویژھکھ ژٕ، ژےٚ چھُے اجازت۔ اکھ جماعت آیہِ مُلکہِ حیرہ پٮ۪ٹھ، تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حظ گٔے مُلکہِ حیرہ، اَسے وُچھ تَتہِ عجیٖبٕے تماشا، ییٚمہِ ساتہٕ تَتہِ خلق چھِ یِوان پننٮ۪ن زِٹھٮ۪ن نِش، تِم چھِ تِمن سب سے اول برونٛہہ کنہِ کران سجدٕ، تمہِ بعد کران تِمن سۭتۍ کلام۔ تۄہہِ حض چھُو اللہ تعالیٰ ہن کوٚرمُت زِچھر عطا، تھزر عطا، عزت، عظمت، توقیر تہٕ سربلندی کٔرمٕژ عطا۔ ییٚمہِ ساتہٕ حض أسۍ تہِ آسہٕ ہاو تُہنٛزِ مبارک محفل اندر انان تشریف، أسۍ تہِ آسہٕ ہاو گۄڈٕ کران تۄہہِ برونٛہہ کنہِ سجدٕ۔ شاباش، أسۍ تہِ آسہٕ ہاو تۄہہِ برونٛہہ کنہِ کران کیٛاہ؟ تمہِ بعد آسہٕ ہاو کران تۄہہِ سۭتۍ کلام۔ ٹوٹھ نبی صلی اللہ علیہ وسلم، یِم یتھ دُنیاہس اندر آیہِ، شرک تہٕ بت پرستی ہٕنٛدۍ بت پھُٹراونہٕ خٲطرٕ، یِم کائناتٕکۍ پروردگارن مبعوث فرمٲے کائناتس اندر، تِم چھِ پننٮ۪ن یِمن یارن دِوان جواب کہِ نا، نا میانیو یار، نہ، مےٚ ناو شوٗبہِ نہٕ سجدٕ کینٛہہ۔ سجدٕ کیٛاہ با شوٗبہِ کائنات کِس أکِس پروردگارس۔ البتہ اکھ کتھ ونہو، اگر ہبا دُنیاہس منٛز آسہِ ہا کٲنٛسہِ انسانس برونٛہہ کنہِ جُکُن تہٕ سجدٕ کرُن جٲیز، تۄہہِ چھو پتہ بہٕ پیغمبر کیٛاہ حکم دِمہٕ ہا؟ لأمرت النساء، بہٕ دِمہٕ ہا زنانن حکم، أن يسجدن لأزواجهن۔ اے خاتوٗنو، تُہۍ کٔرِو پننٮ۪ن خاندارنٮ۪ن ہٕنٛدٮ۪ن کھورن برونٛہہ کنہِ سجدٕ۔ بہرحال، أمِس تل چھُ اَسہِ فِکرِ تران کہِ أکِس زَنہِ ہٕنٛدِس دِل و دٮ۪ماغس اندر کوٗتاہ تقدس تہٕ احترام گژھِ آسُن پننِس خاندار سُنٛد۔ اور سۭتی چھُ اَسہِ تعلیٖم دِوان حضرت رسول رحمت صلی اللہ علیہ وسلم، کائناتس اندر کٲنٛسہِ برونٛہہ کنہِ اگر جُکُن آسہِ، کائناتس اندر اگر کٲنٛسہِ کُنہِ قٕسمٕچ کانٛہہ پریشٲنی آسہِ اور سُہ پریشٲنی کاسن وول، جُکن وول، عبادتس لایق چھُ صرف تہٕ صرف ذات پاک حضرت اللہ جل شانہ۔ بہرحال، مےٚ